السلام علیکم ورحمۃ اللہ عزیز بچو، أسۍ چھِ پَران ری یوٗزِنٛگ دَ ویسٹ چھِ أسۍ پَران. أسۍ چھِ پیج نمبر رِوِجنَس منٛز پیج نمبر 74. میٹَل اِز دَ موسٹ اِمپاٹَنٛٹ پرٛوڈَکٹ. یُس میٹَل چھُ یہِ چھُ اِمپاٹَنٛٹ پرٛوڈَکٹ، ضروٗری اَکھ اِمپاٹَنٛٹ پرٛوڈَکٹ یُس أسۍ ایٖزِلی آسٲنی سان رِسایکَل ہٮ۪کون کٔرِتھ، رِیوٗزِبٕل ہٮ۪کون بَنٲیِتھ. چوٗنٛکہِ میٹَل گوٚو دھات، یِتھ کٔنۍ تۄہہِ آسہِ میٹَل یا تۄہہِ یِنہٕ والٮ۪ن کَلاس منٛز پٔرِو تُہۍ میٹَل تہٕ نان میٹَل. یُس یہِ میٹَل شِستَر چھُ، سۄن چھُ، ترٛام چھُ، باقٕے چیٖز چھِ، یِمَن چھِ أسۍ میٹلٕز وَنان. یِتھ کٔنۍ أسۍ یَتھ وَنان چھِ پیور میٹَل چھِ أسۍ گولڈَس وَنان. بَرحال تہٕ یہِ چھُ ہٮ۪کان بَڑٕ ایٖزِلی رِسایکَل گٔژھِتھ. دِس دَ کار دیٹ یوٗ اون آر اَ کار آن دَ روڈ وِل کانسِسٹ پاٹلی آف أرلیل کار دیٹ ہیو بیٖن سِکریپٕڈ اینٛڈ رِسایکٕلڈ نِو سِٹی لینٛڈ اَدَر میٹیٖریَلٕز. أسۍ چھِ وٕچھان یُس تۄہہِ کار آسہِ، یُس تۄہہِ پَنٕنۍ کار آسہِ یا روڈَس پٮ۪ٹھ چھُو تُہۍ وٕچھان، تَتھ منٛز آسَن مُختلِف کار، یِم برٛونٛہمہِ کار آسہٕ یِم رِسایکَل آیہِ کَرنہٕ، تَمِکۍ پُرزٕ آسَن تَتھ لَگٲیِتھ، تَمِکۍ مُختلِف سامان آسَن تَتھ لَگٲیِتھ یا تِمَن آسَن رِسایکَل، تَتھ آسہِ نوٚو سِٹیٖل آمٕژ بَناونہٕ یا اَدَر میٹیٖریَل چھُ یِوان تَتھ بَناونہٕ. اِنڈیا ایفٲٹٕس آر آن ٹُو رِیوٗٹِلایز، ہِندُستانَس منٛز تہِ چھِ رِیوٗٹِلایز دُبارٕ اِستعمال لایق یِہے یہِ ویسٹ بَناونٕچ یِہے کوٗشِش کَرنہٕ یِوان یا رِسایکَل ویسٹ کَرنہٕ خٲطرٕ تھرٛوٗ ٹرٛیٖٹمٮ۪نٛٹ پٕلانٛٹ، مُختلِف ٹرٛیٖٹمٮ۪نٛٹ پٕلانٛٹٕز چھِ. مِثال اگرَے تۄہہِ یِتھ کٔنۍ واٹَر ٹرٛیٖٹمٮ۪نٛٹ پٕلانٛٹ چھِ، ییٚتہِ آب صاف پٮ۪وان، یِمَن ڈَلَس پٮ۪ٹھ وٕچھمُت تۄہہِ آسہِ، تَتہِ چھِ ٹرٛیٖٹمٮ۪نٛٹ پٕلانٛٹ ییٚتہِ آب یِہے صاف کَرنہٕ چھِ یِوان. باقٕے جایَن چھِ واٹَر ٹرٛیٖٹمٮ۪نٛٹ پٕلانٛٹ یا باقٕے پٕلانٛٹٕس چھُو تُہۍ وٕچھان مینی پاٹٕس آف دَ کَنٹری. دَ نیشنَل اٮ۪نوارَمٮ۪نٛٹ اِنجیٖنٔرِنٛگ رِسٲرچٕس اِنَسچوٗٹ چھُ ایٹ ناگپوٗر اِز آلسو اِنوالوِنٛگ ڈیولَپِنٛگ سیوٗٹیبٕل ٹیکنالجیٖز فار دَ ٹرٛیٖٹمٮ۪نٛٹ آف اِتھ. یِتھَے کٔنۍ چھُ ناگاپوٗرَس منٛز یُس یہِ اِنَسچوٗٹ بَناونہٕ آمُت چھُ، تَتہِ چھِ مُختلِف قٕسمٕچہِ تربیت فن یِوان ہیٚچھناونہٕ کہِ کِتھ کٔنۍ یہِ ویسٹ واٹَر یِہے یہِ رِیوٗزِبٕل بَناونہٕ، یوٗٹِلایزیشن آف ڈومیسٹِک اِنڈَسٹرٛیل ویسٹ، یا یُس أسۍ گَرو مٔنٛزۍ یِم ویسٹ گژھان چھِ، اِنڈَسٹرٛیو منٛز ویسٹ گژھان چھُ، اِن ایٚگرِکَلچَر ڈیٹ پیوٗرِفایِنٛگ اِٹ، یا اِنڈَسٹرٛیل ویسٹ واٹَر چھُ یُس ایٚگرِکَلچَرَس منٛز أسۍ لَگان چھِ، پَتہٕ چھِ پیوٗرِفاے صاف کَرنہٕ یِوان. آن پیوٗرِفاے پٕلانٛٹ اِن گُجرات اِز آلسو ایبٕل ٹُو 450,000 لیٖٹٲرٕس آف واٹَر چھِ ڈیلی اَتہِ یِوان گُجراتَس منٛز اَمہِ پٕلانٛٹ پٮ۪ٹھ صاف کَرنہٕ. اینٛڈ جَنریٹِنٛگ اٮ۪نَرجی اِکوَل ٹُو دَ پرٛوڈوٗس باے، پَتہٕ چھِ اَتھ اٮ۪نَرجی یِوان پرٛوڈوٗس کَرنہٕ، اَمہِ نِش وۄپداونہٕ یِوان 10 tons آف کوٗلٕز برابر. اگر أسۍ 10 tons کوٗل اَنو، یوٗتاہ تَتھ اٮ۪نَرجی مے پٲدٕ یی کَرنہٕ، تیوٗتاہ چھِ اَتھ آبَس پٲدٕ یِوان کَرنہٕ. باے دِس اِز ناٹ اٮ۪نَف، دِیر اِز اَ لاٹ آف ویسٹ میٹیٖریَل ڈیٹ وی ڈوٗ ناٹ رِیوٗز یٹ. تہٕ بہرحال اِن ہِندُستانَس منٛز یُس ہَسا ڈیولَپِنٛگ کَنٹرٛیٖز چھِ، ییٚتہِ چھِنہٕ وٕنۍ اَمیُک، ییٚتہِ چھِ مُختلِف چیٖز چھِ ویسٹ میٹیٖریَلَس یِم چھِ یِم رِیوٗزِبٕل رِسایکلِنٛگ یِہُنٛد کَرُن چھُ رفتار چھِ واریاہ سُستہٕ. اَوَر پاپُلیشَن اِز گرٛووِنٛگ فاسٹ ریٹ، یُس چھُ آبٲدی مُلکٕے چھُ بَڑٕ تیزی سان چھُ سُہ بَڑان. بَٹ اَوَر رِسورس اِکؤلی دَ نیچرَل رِسورس آر ویری لِمِٹِڈ، مگر یِم رِسورس یِمَن منٛز چھُنہٕ کانٛہہ اِضافہٕ گژھان کینٛہہ، یِم چھِ محدوٗد. تہٕ گوٚو وی کین ناٹ رِسایکَل دَ ویسٹ میٹیٖریَل ناٹ آنلی سیو مٔنی بَٹ آلسو ہیلپ دَ اٮ۪نوارانمٮ۪نٛٹ. یُتھ یوٗت نہٕ کینٛہہ اَسہِ بَچہِ، اگر أسۍ یہِ رِسایکلِنٛگ کَرو، رِیوٗزِبٕل کَرو، رِیوٗٹِلایزِنٛگ مُختلِف پرٛوسٮ۪سٕز کَرو، ییٚمہِ خٲطرٕ مُختلِف ٹرٛیٖٹمٮ۪نٛٹ اِنڈَسٹرٛیٖز بَناوو، یُتھ یوٗت چھُنہٕ کینٛہہ اَسہِ بَچہِ رۄپَے، بٔلکہِ سون اٮ۪نوارانمٮ۪نٛٹ تہِ بَچہِ. ڈوٗ یوٗ نو 3 R's آف دَ ماڈٲرٕن وٲلڈٕ، آزکِس زَمانَس منٛز یِم 3 R اِستعمال گژھنہٕ یِوان چھِ، رِڈیوٗس چھُ، مینِمَم ریٹ، مینِمایز آف ویسٹ آوُٹ پُٹ یُس چھُ، یہِ گژھِ ہے ویسٹ گژھُن، یہِ گژھِ ہے مینِمایز، کَم گژھُن. یُس أسۍ یہِ ویسٹ وٕنکٮ۪نَس گژھان چھُ، پَتہٕ أسۍ یہِ رِسایکَل کَران چھِنہٕ أسۍ یہِ کینٛہہ، یا یہِ چھُ ضایہِ گژھان، یہِ چھُ سَڑکو اٮ۪نوارانمٮ۪نٛٹَس ماحولَس خراب کَران، ہَوہَس خراب کَران، واٹرَس خراب کَران، اور یہِ گژھِ ہے مینِمایز گژھُن.
ریوز ڈو ناٹ ڈونٹ سمپلی یوز اینڈ تھرو ری یوز واٹ یوٗ یوٗ کین مےٚ متہٕ کٔرۍتو رِڈیوٗس کٔرۍتو یہِ کَم کٔرۍتو یہِ یعنی یُس تُہۍ یہِ نٮ۪برِم چیٖز ویٖز دِوان چھِ یِم مَتہٕ ٲسِو کَران کہِ ویسٹ مَتہٕ ٲسِو نٮ۪بر دِوان کہِ یِمَن ٲنۍتو رِیوٗزیبٕل رِسایکل تھِنٛگٕس لایک پیپر پٕلاسٹِک گِلاس میٹیٖریل شُڈ بی رِسایکل یِم گژھن رِسایکل یِن کَرنہٕ تِژھ کَنوینٹر فرٛٮ۪ش را میٹیٖریل یِمَن یہِ فرٛٮ۪ش را میٹیٖریل بَناونہٕ اِنڈَسٹِرٛیو مٔنٛزۍ یا ٹرٛیٖٹمٮ۪نٛٹ پٕلانٛٹَن ہِنٛدۍ ذٔریعہِ یہِ یِمَن یہِ فرٛٮ۪ش میٹیٖریَلَس را میٹیٖریل بَناوان را میٹیٖریلَس یی ہے پَتہٕ یہِ ہے یہِ پۄختہٕ میٹیٖریَلَس بَناونہٕ اِن رِس سو اِن رِسایکٕل وی وِل سی اَوَر لایوَس رِزالٹٕس آف زِندگی چھُ یُس پُلوٗشَن چھُ پُلوٗشَن مُختلِف مُصیٖبت یَتھ یہِ دُنیاہَس منٛز آمُت چھُ اَکہِ قٕسمُک اَکھ یعنی آفت آمٕژ چھُ تَمہِ سۭتۍ بَچان ییٚمہِ آفتہٕ نِش اِنسانَن ہٕنٛز زِندگی اِٹ وُڈ بی اِٹ وُڈ مین سیوِنٛگ ایویلیبٕل اَمہِ سۭتۍ ہٮ۪کو أسۍ یِم اَسہِ بَڑٕ ویلیبٕل چھُ قۭمتی وَسٲیِل چھِ یِمَن پٮ۪ٹھ ہٮ۪کہٕ ہاو أسۍ کَنٹرول کٔرِتھ تہٕ بیٚیہِ رۄبَس حوال